اکھ نفر، کورِ سۭتۍ تہِ کوٚر تٔمۍ غلط حرکت اور بیٚیہِ کٔر تٔمۍ بیٚیہِ دۄن لڑکن سۭتۍ تہِ سُے غلط حرکت۔ پروردگارا رحم۔ وۄنۍ کیٛاہ وَنہِ اَتہِ اِنسان؟ یہِ افسوٗسناک واقعہ چھِ سانہِ کٔشیٖرِ منٛز پیش آمُت، یَتھ کٔشیٖرِ پِرٕ وٲر ٲسۍ برونٛہہ حظ وَنان، پِرٕ وٲر۔ لیکن تُہۍ وٕچھِو کہِ یَتھ منٛز کٕم کٕم چھِ وۄنۍ اَسہِ مُصیٖبت دۄہ کھۄتہٕ دۄہ وٕچھِنۍ پٮ۪وان۔ پروردگار کٔرِن رحم، اِنسان چھِ منٛدچھان وَننَس، وَنہِ ہے تہٕ وَنہِ کیٛاہ وۄنۍ اِنسان۔ اکھ افسوٗسناک واقعہ چھُ آمُت حظ بیٖرواہ بڈگامَس منٛز پیش، یَتھ منٛز وَننہٕ چھُ یِوان کہِ بڈگام پُلیٖسَن کوٚر اکھ نفر حظ اریسٹ، ییٚمِس پٮ۪ٹھ یہِ الزام چھُ یِوان لگاونہٕ کہِ تٔمۍ چھُ دۄن لۄکٹٮ۪ن لٔڑکَن سۭتۍ بیٚیہِ أکِس کورِ سۭتۍ حظ غلط حرکت کٔرمٕژ حظ۔ اور تَمہِ پَتہٕ چھِ آمُت تٔمِس نفرَس خلاف حظ پیرنٹو کٔرمٕژ تٔمِس خلاف شکایت، کمپلینٹ کٔرمٕژ پُلیٖس سٹیشنَس بیٖرواہَس اندر۔ اور اَمہِ پَتہٕ آو یہِ نفر حظ اَتھ الزامَس پٮ۪ٹھ اریسٹ حظ کرنہٕ اور فی الحال چھُ یہِ نفر پُلیٖس کسٹڈی منٛز حظ۔ یُس یہِ شخص ایکسکیوزڈ چھُ، ییٚمِس پٮ۪ٹھ یہِ الزام چھُ آمُت لگاونہٕ، پُلیٖس چھِ اَتھ بارس منٛز تمام یِم تہِ ایویڈنس چھِ، تِم چھِ پُلیٖس حظ فی الحال جمع حظ کران۔ اور اَمہِ پتہٕ یی باقٕے یُس لیگل پروسیس آسہِ، لیگل ایکشن یی، سُہ یی پتہٕ پُلیٖس طرفہٕ فالو حظ کرنہٕ۔ وننہٕ چھُ یِوان کہِ بیٖرواہس منٛز چھِ اَتھ پٮ۪ٹھ لُکو زبردست پنٕنۍ ناراضگی جتٲومٕژ اور اَتھ پٮ۪ٹھ چھِ تِمو یہِ ڈِمانڈ کٔرمٕژ کہِ یُس یہِ مُلزِم چھُ، ییٚمِس پٮ۪ٹھ یہِ الزام چھُ آمُت لگاونہٕ، تٔمِس خلاف گژھِ یِنہِ سخت سے سخت قانوٗنی کاروٲیی تہِ حظ کرنہٕ۔ لیکن سۭتی چھِ ییٚتَس پیرنٹن یہِ تہِ گُزٲرِش کہِ یِم تہِ تۄہہِ آس پاس نفر چھُو، یِمن نِش تُہۍ پنٕنۍ بچہِ چھِو سوزان، خاص خیال تھٲیِو تُہۍ پننٮ۪ن بچن ہُنٛد، پننٮ۪ن خاص کر یِم معصوٗم بچہِ، یِم نابالغ بچہِ، یِمن نہٕ سمجھ چھُ وُنہِ تیوٗتاہ کِہیٖنۍ، یِمن پٮ۪ٹھ تھٲیِو خاص خیال، یِمن ٲسِو کِیَر کران، یِمن ٲسِو سنان کہِ أمِس سۭتۍ ما چھِ کُنہِ آیُک کانٛہہ زبردستی یِوان کرنہٕ یا یہِ ما تھوڑا ذہنی پریشان۔ یُتھُے بہٕ یہِ